اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ ٹاٹھیو بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ مےٚ چھِ اُمید زِ تُہۍ ٲسِو ٹھیٖک پٲٹھۍ۔ ٹاٹھیو بچو، وٕنکیٚنَس پرناو بہٕ ٲٹھمہِ جمٲژ ہٕنٛدٮ۪ن بچن کٲشِر کِتاب۔ ٹاٹھیو بچو، تُہۍ کھُلٲیِو پنٕنۍ کٲشِر کِتاب تہٕ صفہٕ نمبر کٔرِو 60۔ تہٕ سبق یُس گوٚبرو سون چھُ، سُہ چھُ کۄکُر چھُ وَنان۔ یہِ چھُ سون سبق۔ تہٕ اَتھ چھِ کینٛہہ گوٚبرو گۄڈٕنٮ۪تھ لفظ۔ نیٖری داند۔ نیٖری داند گوٚو سُہ داند یُس نیٖرِس آسہِ درٛامُت، یعنی کہِ یُس گاسہٕ کھٮ۪نہٕ آسہِ۔ واد۔ واد گوٚو اِنکار۔ شر۔ شر گوٚو نۄقصان کٲنٛسہِ واتُن۔ ناشاد۔ ناشاد گوٚو ناخۄش کرُن۔ ؤلۍ ؤلۍ۔ ؤلۍ ؤلۍ گوٚو گوٚبرو جلدی جلدی۔ کار سٲزی۔ کار سٲزی گوٚو کانٛہہ بناوَن وول۔ یِتھ پٲٹھۍ یَتھ دُنیاہُک أسۍ کار ساز وَنان چھِ، خۄدا صٲب چھُ کار ساز، یعنی کہِ أمۍ بنوو دُنیا۔ خٲر۔ خٲر گوٚو کٲنٛسہِ خٲر واتناوُن، یعنی کہِ کٲنٛسہِ جان کرُن۔ اللہ اکبر۔ اللہ اکبر گوٚبرو ساروی کھۄتہٕ بوٚڑ چھُ خۄدا صٲب۔ تہٕ گوٚبرو، یہِ چھِ اکھ نظم، یہِ نظم پرون أسۍ۔ تہٕ یُس یہِ نظم چھِ، یہِ چھِ واریاہ بٔڑ نظم۔ گوٚبرو، آز پرو أسۍ یہِ نٮ۪صفہٕ تہٕ صُبحن پرو نٮ۪صفہٕ۔ تہٕ یُس یہِ نظم چھِ، یہِ چھِ لیٖچھمٕژ ایوب صٲبرن۔ تہٕ أسۍ پرو گۄڈٕنٮ۪تھ نظم۔ گوٚبرو، تۄہہِ چھُو پَے، نظم پرنُک ترنم چھُ الگ، تہٕ اگر أسۍ نثر پرو تہٕ تَمیُک پرنُک طور طریٖقہٕ، یعنی کہِ تَمیُک ترنم یُس چھُ، سُہ چھُ الگ۔ پھُلان ییٚلہِ مالہِ دِل منٛزٕ چھُم ژلان شر، پران چھُس شوقہٕ سان اللہ اکبر۔ پھُلان ییٚلہِ مالہِ دِل منٛزٕ چھُم ژلان شر، پران چھُس شوقہٕ سان اللہ اکبر۔ دِوِو لتہٕ غفلتس بیدار سپدِو، دپان لوٗکن بہٕ چھُس بیدار سپدِو۔ دِوِو لتہٕ غفلتس بیدار سپدِو، دپان لوٗکن بہٕ چھُس بیدار سپدِو۔ مےٚ ما چھُم کانٛہہ اکھا ناشاد کوٚرمُت، مےٚ ما چھُم شراکہِ تل زانٛہہ وعدٕ کوٚرمُت۔ مےٚ ما چھُم کانٛہہ اکھا ناشاد کوٚرمُت، مےٚ ما چھُم شراکہِ تل زانٛہہ وعدٕ کوٚرمُت۔ کران اعلان چھُس ؤلۍ ؤلۍ مےٚ مٲرِو، گژھان کورٮ۪ن چھُس اَدٕ سۭتۍ وٲرِو۔ کران اعلان چھُس ؤلۍ ؤلۍ مےٚ مٲرِو، گژھان کورٮ۪ن بہٕ چھُس اَدٕ سۭتۍ وٲرِو۔ بہٕ چھُس ہر وقتہٕ پُشران پان ذاتس، مٔرِس منٛز چھُم مےٚ تھاوان رٲتی راتس۔ بہٕ چھُس ہر وقتہٕ پُشران پان ذاتس، مٔرِس منٛز چھُ مےٚ تھاوان رٲتی راتس۔ سنان چھا کانٛہہ مےٚ کیٛاہ سپدان پانس، رٔنِتھ رٕژ نعمتھا چھُس کُل جہانس۔ یوٚتام پوٚرُس بہٕ۔ سنان چھا کانٛہہ مےٚ کیٛاہ سپدان پانس، رٔنِتھ رٕژ نعمتھا چھُس کُل جہانس۔ یہِ چھُ گوٚبرو کۄکُر وَنان۔ پھُلان ییٚلہِ مالہِ دِل منٛزٕ چھُم ژلان شر، پران چھُس شوقہٕ سان اللہ اکبر۔ دَپان گوٚبرو، ییٚلہِ ہسا صُبحُک پھُل، یعنی کہِ صُبحُک گاش چھُ پھُلان، یعنی کہِ نیُک نیُک گاش چھُ پھُلان، تہٕ بہٕ ہسا چھُس، یہِ، مےٚ ہسا چھُ سورُے شر ژلان، تہٕ بہٕ چھُس شوقہٕ سان پران اللہ اکبر، ہے خۄدا صٲب چھُ بوٚڑ، خۄدا صٲب چھُ، کۄکُر چھُنہٕ صُبحٲے دِوان بانٛگ، دَپان یہِ چھُ وَنان خۄدا صٲب چھُ بوٚڑ، ؤتھِو تھوٚد۔ دِوِو لتہٕ غفلتس بیدار سپدِو، دپان لوٗکن بہٕ چھُس بیدار سپدِو۔ دِیِو لتھ غفلتس، غفلت ترٛٲیِو سا، گٔژھِو ہُشار، ؤتھِو تھوٚد۔ دَپان لوٗکن ہسا چھُس بہٕ وَنان، ہے تھوٚد ؤتھِو سا، ہُشار گٔژھِو سا۔ مےٚ ما چھُم کانٛہہ اکھا ناشاد کوٚرمُت، مےٚ ما چھُم شراکہِ تل زانٛہہ وعدٕ کوٚرمُت۔ دوٚپُن، ہے، مےٚ ما چھُ کانٛہہ وٕنِچ توٚمُتھ ناخۄش کوٚرمُت؟ ناشاد گوٚو ناخۄش کوٚرمُت۔ کُس وَنان کۄکُر؟ مےٚ ما چھُم شراکہِ تل زانٛہہ وعدٕ کوٚرمُت؟ ہے، ییٚلہِ مےٚ شراکھ چھُ تُہۍ لاگان، بہٕ چھُسا وَنان زانٛہہ، ہے، مےٚ مہ لٲگِو شراکھ، مےٚ مہ لٲگِو شراکھ۔ کران اعلان چھُس ؤلۍ ؤلۍ مےٚ مٲرِو، گژھان کورٮ۪ن بہٕ چھُس اَدٕ سۭتۍ وٲرِو۔ دوٚپ، بہٕ ہسا چھُس تۄہہِ کران یہِ اعلان، جلدی جلدی مٲرِو سا مےٚ۔ یہِ کُس وَنان یہِ کۄکُر؟ گژھان کورٮ۪ن بہٕ چھُس اَدٕ سۭتۍ وٲرِو، یعنی کہِ کورٮ۪ن ہسا چھُس بہٕ گژھان وٲرِو سۭتۍ۔ بہٕ چھُس ہر وقتہٕ پُشران پان ذاتس، مٔرِس منٛز چھِ مےٚ تھاوان رٲتی راتس۔ دوٚپُس، ہے، بہٕ ہسا چھُس پُشراوان پنُن پان۔ کس پُشراوان چھُس پنُن؟ ذاتس، ذاتس گوٚو خۄدا صٲبس۔ مٔرِس منٛز چھِ مےٚ تُہۍ تھاوان رٲتۍ راتس، یعنی کہِ راتس ہسا چھُس بہٕ آسان مٔرِس منٛز کُنُے۔ سنان چھا کانٛہہ مےٚ کیٛاہ سپدان پانس، رٔنِتھ رٕژ نعمتھا چھُس کُل جہانس۔ ہے، کانٛہہ چھا سنان مےٚ کُن کہِ أمِس کیٛاہ سپدیٛاو راتس؟ ییٚمہِ ساتہٕ مےٚ رَنان چھِ، بہٕ چھُس اکھ نعمتھا بنان کُل جہانس خٲطرٕ۔ گوٚبرو، آز پَر ٲسِو تُہۍ، سٕژ پَگاہ ٲسِو برٛونٛہہ کُن، بِہِو خۄدایَس حوالہٕ، خدا حافظ۔